اوم نمو نارائنائے، گیتا ماتا کی جے۔ شریمد بھگوت گیتا جی ہُنٛد یہِ اُپدیش، یہِ رہسیمے گیان اور انتم گتی تِمن پُرشن ہٕنٛز، یِم یوگہٕ سۭتۍ ڈٔلمٕتۍ آسن، تِمن ہُنٛد ورنن کران کران چھِ وٕنکٮ۪ن 42مہِ شلوکس منٛز أسۍ شیٚیمہِ ادھیایہِ ہٕنٛدِس، شیٚیمہِ ادھیایہِ ہُنٛد 42م شلوک۔ اتھ منٛز چھُ ویراگیہ سۭتۍ بٔرِتھ ویراگیہ وان یوگ برشٹن ہُنٛد گیانوان یوگین ہٕنٛدٮ۪ن گرن منٛز جنم ہٮ۪نُک ورنن۔ یوگ برشٹن منٛز تہِ چھِ فرق ییٚتنس۔ ییٚتنس چھُ بھگوان سپشٹیکرن کران اَمیُک۔ یہِ چھُ 42م شلوک شیٚیمہِ ادھیایہِ ہُنٛد۔ رادھا کرشن بھگوان کی جے۔ سچدانند بھگوان کی جے۔ شریمد بھاگوت مہاپرانس منٛز چھُ پرارمبھک شلوک بھگوان وید ویاس جی یَن ووٚنمُت، تمیُک اُچارن کرٕ بہٕ۔ سچدانند روپائے وشووتپتی آدی ہیتوے۔ تاپترے وناشائے شری کرشنائے ویم نمہ۔ شری کرشنائے ویم نمہ۔ شری کرشنائے ویم نمہ۔ 42م شلوک شیٚیمہِ ادھیایہِ ہُنٛد، تُہۍ تہِ کٔرِو۔ اتھوا یوگنامیو کُلے بھوتی دھیمتام۔ ایتت ہی درلبھترم لوکے جنم یدیدرشم۔ اتھوا یوگنامیو کُلے بھوتی دھیمتام۔ ایتت ہی درلبھترم لوکے جنم یدیدرشم۔ اَمہِ شلوکُک ارتھ چھُ یِتھ کٔنۍ، اتھوا، اتھوا گوٚو یا، ویراگیوان پُرش، تِمن لوٗکن منٛز نہ گٔژھِتھ گیانوان یوگین ہٕنٛدٮ۪ن کُلن منٛز تِم جنم ہٮ۪وان۔ پرنتو امہِ قٕسمُک یُس جنم چھُ، سُہ چھُ سنسارس منٛز بے شک اتینت درلبھ جنم۔ مہان شلوک چھُ یہِ، یتھ تھاوو أسۍ صحیح پٲٹھۍ کن، وۄنۍ بوزو کیٛاہ چھُ بھگوان ونان یتھ منٛز۔ اتھوہُک مطلب کیٛاہ چھُ؟ اتھوہُک پرٛیوگ کیٛازِ آو کرنہٕ یتھ منٛز؟ یوگ برٛشٹ پُرشو نِش سۭتۍ یِہنٛدٮ۪ن منن منٛز وِشے آسکتی آسہِ۔ تِم چھِ سۄرگ آدِ لوٗکن منٛز تہٕ پوِتر دھنین ہٕنٛدٮ۪ن گرن منٛز جنم ہٮ۪وان۔ کم یوگ برٛشٹ پُرشو منٛزٕ تِم یِمن ہٕنٛدٮ۪ن منن منٛز وِشے آسکتی برابر آسہِ روزان، تِم چھِ سۄرگس منٛز تہِ ہٮ۪کان گٔژھِتھ، پوِتر گرن منٛز تہِ ہٮ۪کان جنم ہٮ۪تھ۔ مگر ویراگیوان پُرُش یِم چھِ آسان، تِم نہ چھِ کُنہِ لوٗکس منٛز گژھان، نہ چھِ تِم کٲنٛسہِ دٔنی سٕنٛدِس گرس منٛز جنم ہٮ۪وان۔ تِم چھِ سیٚدِ سیوٚدُے گیانوان سِدھ یوگین ہٕنٛدٮ۪ن گرن منٛز جنم ہٮ۪وان۔ یِتھ کٔنۍ زن پٔتمِس شلوکس منٛز تہِ پوٚر اَسہِ، یوگ برٛشٹو سۭتۍ چھِ یِمن الگ کرنہٕ خٲطرٕ اتھوا آمُت وننہٕ۔ یِم پُرُش چھِ تِمن نِش الگ وۄنۍ۔ اتھوا گوٚو مطلب کہِ ییٚمہِ یوگ برٛشٹٕچ کتھ ژےٚ کٔرٕتھ، بھگوان چھُس ونان، ییٚمِچ ژےٚ کتھ کٔرٕتھ، سُہ ہسا ووٚنُے مےٚ جواب ژےٚ تتھ۔ ارجُنس ونان، تمہِ یوگ برٛشٹٕچ، تٔمۍ ونیو تٔمِس، تِمن ہٕنٛز گتی کیٛاہ گژھِ، یِم زن سادھنا کران آسن، مگر انت سمیس گژھِ تِمن وِچلِت، گژھن تِم دیہِ نِش۔ مےٚ ہسا ووٚنُے تمیُک ژےٚ جواب، مگر وۄنۍ چھُ بیٛاکھ تہِ چھُ امیُک اکھ ستھتی اکھ، سۄ گٔے سنسارس منٛز یِم وِرکت چھِ، ویراگیوان چھِ۔ کُنہِ سنسارچہِ کُنہِ پرِستھتی سۭتۍ، یِم زن سنسار نِش سروتھا وِمُکھ چھِ، مگر سادھنایہِ منٛز چھِ لٔگِتھ پرٛٮ۪تھ وقتہٕ۔ تِمن اگر کُنہِ کارن، کُنہِ پرِستھتی سۭتۍ تتکال مرتیو گژھِ، یہِ تھٲیزیو یاد، کیٛاہ چھُ بھگوان ونان۔ تِم وِرکتی پُرُش، ویراگیوان پُرُش، یِم سنسار نِش وِمُکھ آسن، تتھ سنسارس کُن لگاو آسہِ نہٕ، پرماتماہس کُن لگاو آسہِ، تِمن تہِ اگر کُنہِ وقتہٕ پوٗرو کرمہٕ مُطٲبِق چھُ گژھان کینٛہہ تتکال مرتیو اچانک، اگر تِمن تہِ گژھِ، تِہنٛز وృتی یۄس چھِ، انت سمیس منٛز ما روزِ سۄ سادھنایہِ منٛز، کیازِ تِمن چھُ اچانک مرتیو گژھان۔ تِمن تہِ چھِ ماننہٕ یِوان یوگ برٛشٹ گٔے یِم، مگر تِمن سُہ چھُ بیٛاکھ قٕسم، تِمن چھِ یوگ برٛشٹن ہٕنٛز گتی۔ بھگوان دپان، بہٕ ہسا ونے وۄنۍ ژےٚ تِمن ہٕنٛز گتی کیٛاہ چھِ۔ یِم چھِ کینٛہہ یِم زن تتکال مرتیو چھِ، اچانکٕے گژھان چھِ کینٛہہ دٔلیٖل، ہُمِس گوٚو ہارٹ اٹیک، أمِس گوٚو یہِ چیٖز، ییٚمِس گوٚو یہِ چیٖز، سُہ کتہِ روزِ انت سمیہِ بھگوان سٕنٛدِس دھیانس منٛز؟ یِم چھِ خالٕے وِرلے کینٛہہ مہاپُرُش آسان، یِم زن سیٚدِ سیوٚد مرتیو چھُ گژھان، یِم زن تمہِ وقتہٕ تہِ چھِ پنُن ناو تہِ بھگوان ناو ہٮ۪وان ہٮ۪وان پران تراوان۔ تِم چھِ وِرلے ہی، کمٕے کمٕے چھِ تِم۔ اور تِہنٛز گتی ونے ژےٚ بہٕ وۄنۍ، یہِ چھُ بھگوان ونان۔ اتھوا یوگینام ایو کُلے بھوتی دھیمتام۔ اتھواہُک مطلب گوٚو ویراگیوان پُرُش چھِ تِمن لوٗکن منٛز گٔژھِتھ، تِمن لوٗکن منٛز چھِنہٕ تِم گژھان۔ دھیمتام گوٚو گیانوان، یوگینام، یوگین ہٕنٛدٮ۪ن کُلن منٛز چھِ تِم جنم ہٮ۪وان۔ یِمو زن پرماتمہٕ تتو پراپت کوٚرمُت آسہِ، تِہنٛز بُدھی پرماتمہٕ تتوس منٛز ستھِر آسہِ گٔمٕژ، تِمن چھِ تتوگیہ پُرُش ونان، جیون مُکت۔ تِم جیون مُکت بُدھیمان یوگی یِم چھِ، تِہنٛدٮ۪ن کُلن منٛز چھِ تِم ویراگیوان یوگ برٛشٹ، یِم زن ونان چھِ تِمن أسۍ یوگ برٛشٹ، جنم ہٮ۪وان۔ جیٖوَن مُکت بُدھمان یوگین ہٕنٛدٮ۪ن کُلَن منٛز۔ گوٚو، تِمے چھِ أسۍ وٕچھان وٕنکیٚنَس کُنہِ سنت مہاتما سٕنٛدٮ۪ن روٗپَن منٛز۔ یہِ ہسا چھُ یَتھ گَرَس منٛز سنت زامُت یا بَنیو سنت۔ تٔتھۍ منٛز چھُ بیٛاکھا تہِ یِوان پَتہٕ بَچہِ، سُہ تہِ چھُ سنتے بَنان۔ سُہ چھُ تِمنٕے گَرَن منٛز گژھان، تِمن سنتن ہٕنٛدٮ۪ن گَرَن منٛز، تِمن جیٖوَن مُکت بُدھمان مہاپُرشن ہٕنٛدٮ۪ن گَرَن منٛز جنم ہٮ۪وان۔ تٔمۍ سُنٛد جنم چھُ ساکشات جیٖوَن مُکتی یوگی مہاپُرش سٕنٛدٮ۪ن کُلَن منٛز گژھان۔ سۄرگ آدِ پُنہِ لوکن ہٕنٛز پراپتی۔ چھِ سارنٕے یوگ برٛشٹی یِم زَن آسَن، تِمَن چھِ گژھان، مگر تَتہِ تِمَن سۄکھَن بوگنہٕ پَتہٕ تِمَن منٛز کینٛہہ پوِتر دٔنِیَن ہٕنٛدٮ۪ن گَرَن منٛز جنم ہٮ۪وان اور کینٛہہ یوگیَن ہٕنٛدٮ۪ن گَرَن منٛز جنم ہٮ۪وان۔ اتھوا سۭتۍ چھُ یہِ باو ماننہٕ یِوان۔ یہِ مانُن چھُ ٹھیٖک چھُنہٕ یہِ بھگوان وَنان، کیازِ کہِ یِمن پُرشن ہُنٛد بوگن منٛز یتھارتھ ویراگیہ آسہِ، پٔزۍ پٲٹھۍ آسہِ تِمن منٛز وِرکتی گٔمٕژ بوگن سۭتۍ، تِہنٛدِ خٲطرٕ چھُ سۄرگادِ لوکن منٛز چھُنہٕ تِمن گژھُن۔ تتہِ واریاہس کالس نِواس کرُن چھُنہٕ تتہِ، تہٕ بوگ بوگٕنۍ یا کینٛہہ تتہِ، سۄ چھنہٕ تِہنٛز کٲم۔ یِتھ کٔنۍ بھگوت پراپتی منٛز ولمب گژھُن، ویراگیُک پھل نہ میلُن، یتھ خٲطرٕ چھُ ارتھ آمُت یِہے وننہٕ ییٚتٮ۪تھ۔ یوگین ہٕنٛدٮ۪ن کُلن منٛز چھِ یِتھۍ ویراگیہ وان پُرُش جنم ہٮ۪وان۔ اَمہِ سۭتۍ چھُ سِدھ گژھان کہِ یوگی چھِ اوشیہ گرہستی آسان، تِم تہِ چھِ گرہستی آسان، کیازِ کہِ جنم گرہست آشرمس منٛزٕے چھُ گژھان۔ دھیمتامُک ارتھ چھُ کہِ تِمن یوگین گیانی آمُت وننہٕ، یِم زن گرہستس منٛز گیانی چھِ آسان۔ ایتت ہی دُرلبھترم لوکے جنم یت ایدرشم۔ گوٚو، یوگین ہٕنٛدٮ۪ن کُلن منٛز جنم ہیوٚن، یہِ چھُ دُرلبھ یتھ لوٗکس منٛز سٮ۪ٹھاہ۔ تاتپریہ چھُ یہِ کہِ شُدھ ساتوِک رازن، دھنوانن ہٕنٛدٮ۪ن جان جان گرن منٛز، پرسِدھ گُنوان گرن منٛز جنم ہیوٚن، یہِ چھُ دُرلبھ سٮ۪ٹھاہ۔ یہِ چھُنہٕ سہل کتھ یِمن گرن منٛز، دھرماتما گرن منٛز جنم ہیوٚن۔ یہِ چھُ پُنیُک پھل یِوان ماننہٕ۔ تمہِ پتہٕ تہِ تتہٕ ویگہِ جیٖون مُکت یِم یوگی آسن۔ جیٖون مُکت گوٚو یِہُنٛد مُکت جیٖون آسہِ۔ مُکتی آسہِ تِمن اتھس منٛز۔ مہاپُرشن ہُنٛد چھُ ییٚتٮ۪تھ جنم ہیوٚن۔ یہِ چھُ بالکلٕے دُرلبھ، سٮ۪ٹھٕے دُرلبھ۔ کارن چھُ کہِ تِمن یوگین ہٕنٛدٮ۪ن کُلن منٛز، گرن منٛز سوابھاوِک پارمارتھِک وایو منڈل روزان۔ تتہِ چھِ تِژھٕے وایبریشن تہِ آسان۔ تتہِ چھِنہٕ سانسارِک بوگن ہٕنٛز چرچا کانٛہہ کران۔ تتیُک وایو منڈلس سۭتۍ چھِ، درٛشہِ سۭتۍ چھِ، تتوگہِ مہاپُرشن ہٕنٛدِ سنٛگہٕ سۭتۍ چھِ جان شِکشا میلان۔ تَمہِ سۭتۍ چھِ سادھنایہِ منٛز لگان اِنسان تہٕ آسٲنی گژھان تَمہِ سۭتۍ، تِہنٛدِ درشن سۭتۍ۔ یِم چھِ یِتھۍ سنتن ہٕنٛدۍ کُل آسان، جیٖون مُکتن ہٕنٛدۍ گرٕ آسان۔ ییٚتہِ گرس منٛز وٲتتھٕے اِنسانس دروازس أژتھٕے شانتی ہُنٛد انوٗبھو چھُ گژھان۔ تِمن چھِ مہاپُرشن ہٕنٛدۍ گرٕ ونان۔ پتہٕ اندر أژِتھ تتہِ، تتہِ چھنہٕ سنسارٕچ چرچا، تتہِ چھِ صرف یِہے بھگوت ناوٕچ چرچا خٲلی۔ تتہِ چھُ مہاپُرشن ہُنٛد سنگ۔ تتہِ چھُ یِہوے تریش تہِ، یِہوے چاے تہِ، یِہوے بوجن تہِ۔ اس لیے چھُ یِمن یوگین ہٕنٛدٮ۪ن کُلن منٛز جنم ہٮ۪نُک دُرلبھ تر آمُت وننہٕ۔ لہذا چھُ امہِ سۭتۍ یہِ تران اسہِ فکرِ کہِ اگر وُمبرِ کٲنٛسہِ یا یتھ وٲنٛسہِ تام سُہ آسہِ، توٚتام آسہِ تٔمۍ ٹھیٖک وِرکتی کٔرمٕژ سنسارس نِش، بھگوان ناوس سۭتۍ آسہِ صحیح لوٚگمُت۔ اگر پتہٕ گژھِ تہِ تٔمِس کُنہِ اکارن مرتیو، پرواے چھُنہٕ کِہیٖنۍ، تٔمِس تہِ چھُ جیٖون مُکت پُرشن ہٕنٛدٮ۪ن گرن منٛز جنم میلان۔ کیازِ تٔمۍ سٕنٛز سادھنا چھنہٕ ضایع گژھان، تٔمۍ سُنٛد سُہ ویراگیہ چھُنہٕ ضایع گژھان، تٔمۍ سُنٛد سُہ دھیان بھجن چھُنہٕ ضایع گژھان، تٔمۍ سُنٛد سُہ کیٖرتن چھُنہٕ ضایع گژھان، تٔمۍ سُنٛد سُہ پوٗزا چھنہٕ ضایع گژھان، تٔمۍ سُنٛد تِم کرم چھِنہٕ ضایع گژھان۔ بھگوت تتوُک یتھارتھ گیان سارنٕے آشرمن منٛز چھُ سپدان۔ گیتا جی منٛز چھِ یہِ کتھ ٹھیٖک ٹھاک پرمانِت۔ واریاہ باقین شاسترن منٛز چھِ اَمِکۍ واریاہ اُداہرن۔ مہرشی وششٹھ جی، یاگیولکیہ، ویاس، جنک جی آدی مہاپُرش یِم چھِ رشیور، گرہست آشرمس منٛز روٗزِتھ تہِ کوٚر تِمو یہِ اوستھا پراپت، یہِ گیان پراپت۔ یوگی نام پد، یوگی نام، یوگی نام ایو۔ یوگی شبدُک ارتھ گوٚو گیانوان یوگی، نہ مٲنِتھ بلکہِ سادھک یوگی۔ سادھک یوگی، یِم زن سادھنا کٔرمٕژ آسہِ سِدھ، تٔمِس سادھنا کٔرمٕژ سِدھ چھُ ونان یوگی نام۔ اَمہِ پتہٕ تہِ چھُ بھگوانن ووٚنمُت دُرلبھ ترم۔ ایتتھ ہی دُرلبھ ترم لوکے جنم یتھ ایدرشم۔ دُرلبھ ترم پد سۭتۍ چھُن یہِ سوٗچِت کوٚرمُت کہِ یُتھ جنم پوِتر شریمان سٕنٛدٮ۪ن گرن نسبت چھُ سٮ۪ٹھاہ دُرلبھ۔ دھیمتام وِشیشن چھُ یوگی نامس سۭتۍ۔ یوگی نام کُلے بھوتی دھیمتام۔ دھیمتام گٔے گیانوان، جان پُرش۔ اس لیے چھُ اَتٮ۪تھ گیانوان سِدھ یوگی، یِمن وَنو أسۍ، سُہ گوٚو دھیمتام۔ یوگی ہٕنٛدٮ۪ن کُلن منٛز سپدن وول جنم اتینت دُرلبھ گوٚو۔ پرمارتھ سادھن، یۄس یوگ سادھنا چھِ، تمِچ ییٖژاہ سُوِدھا یوگین ہٕنٛدٮ۪ن کُلن منٛز چھِ جنم ہٮ۪نہٕ سۭتۍ میلان، تیٖژ چھنہٕ سۄرگس منٛز تہِ شری جان جان جاین تہِ، انیتر کُنہِ جایہِ تہِ دھنوان جان جان گرن منٛز تہِ میلان سۄ کینٛہہ، یۄس یوگین ہٕنٛدٮ۪ن خاندانن منٛز جنم نِنہٕ سۭتۍ چھِ میلان۔ یوگین ہٕنٛدٮ۪ن کۄلن منٛز چھُ تمی انُسار واتاورن کہِ پرباو سۭتۍ منُشہِ پرارمبھِک جیٖون یُس تٔمۍ سُنٛد چھُ، سُہ چھُ یوگ سادھنایہِ منٛز ہٮ۪کان لگٲوِتھ۔ پرارمبھِک جیٖون، شروٗع پٮ۪ٹھے ہٮ۪کان یوگ سادھنایہِ منٛز پنُن پان لگٲوِتھ۔ پرارمبھِک جیٖون۔ دوٚیِم کتھ چھِ کہِ گیانی سٕنٛدٮ۪ن کُلن منٛز چھُ جنم ہٮ۪نہٕ وول اگیٲنی چھُنہٕ تتہِ ہٮ۪کان روٗزتھٕے۔ اگیٲنی ہیٚکی نہٕ تتہِ روٗزِتھ۔ یہِ سِدھانت چھُ شرُتی منٛز تہِ پرٛمانِت۔ اگر مہاتما پُرشن ہٕنٛز مہما تہٕ پربھاو کہِ درٛشٹی سۭتۍ وُچھو، تیٚلہِ چھُ مہاتماہن ہٕنٛدٮ۪ن کۄلن منٛز جنم ہٮ۪نس پٮ۪ٹھ تہِ ونُن کیٛاہ چھُ کہِ یِم چھِ مہاتما سٕنٛدٮ۪ن کۄلن منٛز تہِ جنم ہٮ۪وان، ییٚتہِ زن سنت مہاتماہن ہٕنٛدۍ گرٕ آسن۔ اور تتہِ چھُ یِمن مہاتماہن ہُنٛد سنگ میلان، سُہ چھُ سٮ۪ٹھاہ دُرلبھ میلُن۔ تِتھٮ۪ن مہاپُرشن ہُنٛد، تِتھٮ۪ن جیٖون مُکت پُرشن ہُنٛد سنگ اور تِہنٛزِ دیٖکشایہِ منٛز، تِہنٛزِ اتھ ستھتی منٛز، تِہنٛدِس چھتر چھایایہِ منٛز چھِ یِم روزان، تمیُک کوتاہ چھُ پربھاو یِمن پٮ۪ٹھ پٮ۪وان بچپن پٮ۪ٹھے، شروٗع پٮ۪ٹھے۔ یِم تہِ چھِ سادھنایہِ منٛز لگان اور یِم تہِ چھِ پتہٕ سنت بنان۔ یِہوٚے چھُ کانٛہہ وٕچھان أسۍ کُنہِ گرس، تتہِ چھِ وٕچھان أسۍ، ہے، یِمنے اوس بٕڈبب تہِ سنت، پتہٕ اوس مول تہِ سنت، وۄنۍ چھِ نیٚچوٗ یا کوٗر تہِ سنت۔ یِم چھِ سنتن ہٕنٛزٕے پرمپرا چلان، تِکیازِ تِمن چھُ یِمے جنم آسان ہیوٚتمُت تِمو ساروٕے تتہِ یِتھٮ۪ن یِتھٮ۪ن جاین۔ یہِ چھُ دُرلبھ، بھگوان ونان، یہِ ہسا چھُ دُرلبھ سٮ۪ٹھاہ، مگر یِمن چھُ میلان یِمن جاین، کیازِ یِمو یہِ وِرکتی آسہِ کٔرمٕژ، من پنُن یِمو ویراگیہ آسہِ پراپت کوٚرمُت۔ اسی لیے چھُ یِہُنٛد جنم دُرلبھ ووٚنمُت، آمُت وننہٕ اتہِ نَس۔ یہِ چھُ 42ہِم شلوک، شیٚیِمہِ ادھیایہِ ہُنٛد۔ اتھ منٛز ؤنۍ أمۍ تِمن پُرشن ہٕنٛز تہِ، یِمن زن امہِ قٕسمہٕ گژھِ مرتیو، تِمن کۄسہٕ گتی چھُس بہٕ دِوان؟ تِم ہسا چھِ جان جیٖون مُکت پُرشن ہٕنٛدٮ۪ن، مہاپُرشن ہٕنٛدٮ۪ن گرن منٛز جنم ہٮ۪وان۔ لہذا دِمو اتھ شلوکس وشرام۔ پتہٕ وٕچھو 43 منٛز کیٛاہ چھُ بیٚیہِ بھگوان برونٛٹھ کُن ونان۔ یِتھ کٔنۍ چھِ پکان بھگوان سُنٛد گیان، تہٕ أسۍ تہِ چھِ شرٛوَن کران، أسۍ تہِ چھِ آنندِت گژھان۔ کرشنم وندے جگت گُرُم۔